میانہِ جوانا، ولا میانہِ بایا، ژٕ تہٕ بہٕ چھِ نماز پران، تھکھ کتہِ؟ وان پٮ۪ٹھ پٮ۪ٹھ، گٲنٛٹس بیٚہکھ مانس پٮ۪ٹھ، مگر 5 منٹ چھِی نہٕ مسجد منٛز نیران کینٛہہ، 10 منٹ چھِی نہٕ مسجد منٛز نیران کینٛہہ۔ اتی منٛگہٕ ہا خدایس، زارٕ پار کرہس، اتی کرہا پروردگار عالمین سٕنٛز بارگاہ منٛز عاجزی تہٕ انکسٲری۔ نبی تاجدارن فرمو، دعا چھے عبادتٕچ گوٗج۔ مغز چھُنہٕ حض۔ دعا ییٚلہِ نہٕ دُعہٕے ژےٚ موٚنگُتھ، عطا کتہِ حض کرِ؟ ییٚلہِ نہٕ ژےٚ منٛگہٕ منٛگے کٔرٕتھ پروردگارس، عطا کتہِ کرِ؟ یہِ چھُنا تٔمِس رۄبِ ذوالجلالس منٛگُن؟ رۄب دپان، مےٚ چھُ منٛگُن گژھان پسنٛد۔ رۄب چھُے دپان، مےٚ چھُ چون منٛگُن گژھان، مگر ییٚلہِ ژٕ منٛگکھ کس؟ ذاتِ پاکہِ حضرتِ۔ کیازِ اللہ تعالیٰ فرماوان، مومنا گٔے تِمے، کامیابا گٔے تِمے، کامرانا گٔے تِمے۔ مےٚ دوٚپ، مولا کم؟ دوٚپُن، یِم نمازن منٛز تہِ چھِ کھوژان کٔمِس؟ تُہۍ چھِو مےٚ کُن؟ اللہ تعالیٰ فرماو، یُتُے یوت نہٕ کینٛہہ، کامیٲبی چھِ یِمن، مگر ہنٛگہٕ تہٕ منٛگہٕ نہٕ۔ مولا تیٚلہِ؟ دوٚپُن، الذين هم عن اللغو معرضون۔ دوٚپُن، کامیابا چھِ تِم لُکھ یِم پنٕنۍ زبان بچاون فحش کلامو نِش۔ کُس کُس بچان؟ یتھ دورس منٛز نہٕ، یتھ دورس منٛز نہٕ کٕہٕنۍ۔ نٮ۪بر نیران تٔمِس آسان لیکھ کیٛاہ؟ أمۍ چھُ، نہ، نہ، أمۍ چھُ وۄنۍ تکیہ کلامٕے بنوومُت کیٛاہ؟ یہِ لیکھ۔ تکیہ کلام۔ بے ادبی۔ فحش۔ فحوشا۔ یہِ چھُ پوٚت مٔشیٖد منٛز یِوان۔ ہے، یہِ نہ حض چھُ یار، میٛانہِ پنُن پان وٕچھ۔ ژٕ کتہِ چھُکھ؟ بہٕ کتہِ چھُس؟ یہِ کتہِ چھُ یہِ سماج؟ اس لیے میانیو جوانو، کامیٲبی اگر ژےٚ وٕچھِنۍ چھے کمن لُکن؟ وۄنۍ کمن لُکن چھے؟ یِم زبان چھِ کیٛاہ کران؟ قابوٗ چھِ کران زبان پنٕنۍ، کنٹرول چھِ کران پنٕنۍ زبان۔ یہِ زبان چھِنہٕ یِم گنٛدٕ کران، نہ غیبت کرنہٕ سۭتۍ، نہ چُغلہِ خوری سۭتۍ، نہ بے ادبی سۭتۍ، نہ فحش کلامو سۭتۍ، بلکہِ یِم چھِ وۄتھوُن تہِ کران اللہ، بیہوُن تہِ کران، یِم چھِ پکوُن تہِ کران درود، بیہوُن تہِ پران درود، شۄنٛگوُن تہِ پران درود، وتہِ نیران تہِ درود، ذکر آسان۔ مال یا رسول اللہ، أسۍ چھِنا ژھٔری درٛامٕتۍ ژےٚ پتہٕ پتہٕ، اَسہِ چھُنا پنُن مال تہِ ترٛوومُت مکس منٛز، اَسہِ چھُنا زُو کوٚرمُت فدا یا رسول اللہ۔ تۄہہِ کوٚروٕ آرڈر تہٕ أسۍ ؤتھۍ تہٕ درٛاے۔ اَسہِ نہ حض چھُے نہٕ کانٛہہ چیٖز یا رسول اللہ۔ أسۍ کیٛاہ کرو تتٮ۪تھ؟ تاجدارن فرمونکھ، ولا بہٕ ونو کیٛاہ کٔرِو۔ اگر تُہۍ سُہ عمل کٔرِو، تۄہہِ تہِ میلیو تیوٗتاہ ثواب، یوٗتاہ تِمن مال خرٕچ کرنس چھُ ثواب میلان۔ ٹاٹھۍ نبی، ؤنِو جل جل کیٛاہ چھُ کرُن؟ حضوٗرو فرمونکھ، ییٚلہِ نماز ٲسِو مۄکلاوان پٔرِتھ، 33 لٹہِ ٲسۍزیو پران سبحان اللہ، 33 لٹہِ ٲسۍزیو پران الحمدللہ، 34 لٹہِ ٲسۍزیو پران اللہ۔ امہِ پتہٕ ٲسۍزیو کران اللہ ذکر پروردگار سُنٛد۔ یوٗتاہ تۄہہِ ہُمن مال خرٕچ کرنس میلہِ ثواب، تیوٗت میلِوٕ تۄہہِ تسبیح پرنس ثواب۔ بیٚیِس روایتس منٛز آو، 10 10 لٹہِ پٔرۍزیو۔ اے میانیو صحابو، میانیو عزیزو، میانیو بزرگو، یہِ چھُ تاجدار علیہ الصلوۃ والسلام کران پننٮ۪ن صحابن منٛز کیٛاہ؟ آشکار تہٕ بیان۔ جناب نبی تاجدار علیہ الصلوۃ والسلام، ولا میانہِ جوانا، ولا میانہِ بایا، ژٕ تہٕ بہٕ چھِ نماز پران، تھکھ کتہِ؟ وان پٮ۪ٹھ پٮ۪ٹھ، گٲنٛٹس بیٚہکھ مانس پٮ۪ٹھ، مگر 5 منٹ چھِی نہٕ مسجد منٛز نیران کینٛہہ، 10 منٹ چھِی نہٕ مسجد منٛز نیران کینٛہہ۔ اتی منٛگہٕ ہا خدایس، زارٕ پار کرہس، اتی کرہا پروردگار عالمین سٕنٛز بارگاہ منٛز عاجزی تہٕ انکسٲری۔ نبی تاجدارن فرمو، دعا چھے عبادتٕچ گوٗج۔ مغز چھُنہٕ حض۔ دعا ییٚلہِ نہٕ دُعہٕے ژےٚ موٚنگُتھ، عطا کتہِ حض کرِ؟ ییٚلہِ نہٕ ژےٚ منٛگہٕ منٛگے کٔرٕتھ پروردگارس، عطا کتہِ کرِ؟ یہِ چھُنا تٔمِس رۄبِ ذوالجلالس منٛگُن؟ رۄب دپان، مےٚ چھُ منٛگُن گژھان پسنٛد۔ رۄب چھُے دپان، مےٚ چھُ چون منٛگُن گژھان، مگر ییٚلہِ ژٕ منٛگکھ کس؟ ذاتِ پاکہِ حضرتِ۔ کیازِ اللہ تعالیٰ فرماوان، مومنا گٔے تِمے، کامیابا گٔے تِمے، کامرانا گٔے تِمے۔ مےٚ دوٚپ، مولا کم؟ کم۔ دوٚپُن، یِم نمازن منٛز تہِ چھِ کھوژان کٔمِس؟ تُہۍ چھِو مے کُن؟ اللہ تعالیٰ فرماو، یُتُے یوت نہٕ کینٛہہ۔ کامیٲبی چھِ یِمن، مگر ہنٛگہٕ تہٕ منٛگہٕ نہٕ۔ مولا تیٚلہِ دوٚپُن، الذين هم عن اللغو معرضون۔ دوٚپُن، کامیابا چھِ تِم لُکھ یِم پنٕنۍ زبان بچاون فحش کلامو نِش۔ کُس کُس بچان؟ یتھ دورس منٛز، یتھ دورس منٛز نٮ۪بر نیران تٔمِس آسان لیکھ کیٛاہ؟ أمۍ چھُ، نہ، نہ، أمۍ چھُ وۄنۍ تکیہ کلامٕے بنوومُت کیٛاہ؟ یہِ لیکھ۔ تکیہ کلام۔ بے ادبی۔ فحش۔ فحوشا۔ یہِ چھُ پوٚت مٔشیٖد منٛز یِوان۔ ہے، یہِ نہ حظ چھُ جٲیِز، یار، میٛانہِ پنُن پان وٕچھ تہٕ۔ ژٕ کتہِ چھُکھ؟ بہٕ کتہِ چھُس؟ یہِ کتہِ چھُ یہِ سماج؟ اس لیے میانیو جوانو، کامیٲبی اگر ژےٚ وٕچھِنۍ چھے کمن لُکن؟ وۄنۍ کمن لُکن چھے؟ یِم زبان چھِ کیٛاہ کران؟ قابوٗ چھِ کران زبان پنٕنۍ، کنٹرول چھِ کران پنٕنۍ زبان۔ یہِ زبان چھِنہٕ یِم گنٛدٕ کران، نہ غیبت کرنہٕ سۭتۍ، نہ چُغلی خوری سۭتۍ، نہ بے ادبی سۭتۍ، نہ فحش کلامو سۭتۍ، بلکہِ یِم چھِ وۄتھوُن تہِ کران اللہ، بیہوُن تہِ کران، یِم چھِ پکوُن تہِ کران درود، بیہوُن تہِ پران درود، شۄنٛگوُن تہِ پران درود، وتہِ نیران تہِ درود، ذکر آسان سۭتۍ۔ وۄنۍ کیٛاہ کوٚر نبی پاکو بیان؟ دوٚپُکھ، ییٚمۍ ییٚمۍ کلمات پٔرۍ ہتہِ، یِم پروردگار عالمینن، اللہ تعالیٰ سُنٛد نبی فرماوان، دپان، یُس ہسا یہِ چھُ، کیٛاہ؟ یِم کلمات چھِ نبی تاجدار فرماوان، یِم کلمات چھِ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ حدیثس منٛز چھُ اوٚتتھ تام آمُت أکِس۔ بیٚیِس حدیثس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دۄہس منٛز کران 200 لٹہِ کیٛاہ؟ استغفار۔ پتہٕ کیٛاہ ٲسۍ سٲنۍ بُزرگ پران اتھ؟ استغفر الله العظيم وأتوب۔ گوٚو تِم ٲسۍ دُہُک آغاز کران توبہ استغفار سۭتۍ۔ ژٕ تہٕ بہٕ ییٚلہِ دُہُک آغاز چھِنا کران، یہِ چھِ کران أسۍ اَپزِ سۭتۍ۔ کمہِ سۭتۍ؟ اَپزِ سۭتۍ۔ کیٛازِ؟ کتہِ حظ چھُ؟ یہِ کیٛاہ درٛاس؟ یہِ کتہِ آسان؟ بسترس منٛز۔ یہِ کتہِ چھُ؟ مےٚ لگان 5 منٹ، اتہِ پٮ۪ٹھ اوٚتام چھُ لگان اوٚڑ گٲنٛٹہٕ۔ یہِ کیٛاہ ونان؟ یہِ چھا پوٚز ونان کِنہٕ اَپُز ونان؟ گوٚو شروٗعات چھِ کمہِ سۭتۍ گژھان؟ اَپزِ سۭتۍ۔ سٲنۍ پرٛٲنۍ بُزرگ کمہِ سۭتۍ ٲسۍ کران شروٗعات؟ توبہ استغفار سۭتۍ۔ دۄہ اوس نیران تِمن برکتُک۔ دۄہ اوس تِمن نیران برکتُک۔ از چھُ دُکاندار دۄہس پٮ۪ٹھ آسان بِہِتھ دُکانس پٮ۪ٹھ، خریدارا چھُسا؟ کسٹمرا چھُسا؟ کٲم چھسا؟ کیٛازِ؟ ییٚلہِ نٮ۪مازٕے پٔر، ییٚلہِ نہٕ صُبحٲے مٔشیٖدے درٛاو، ییٚلہِ نہٕ صُبحس مسجد پاکس آوٕے، ییٚمہِ ساتن پروردگار برکت اوس بٲگراوان، تمہِ ساتہٕ چھُ یہِ شۄنٛگِتھ۔ معٲفی دیٖزِ مےٚ۔ تمہِ ساتہٕ کتہِ چھُ یہِ؟ یہِ چھُنہٕ حظ شۄنٛگِتھ؟ صُبحس درٛاو، کھوٗلُن ژورِ مارکیٹس منٛز دُکان۔ پتہٕ ییٚلہِ أمِس پرٛژھان، وَن سا کٲمہ کِژھ کیٛاہ چھِ؟ کتہِ یتھے مچھر۔ یی نا مچھر؟ ہے، یی نہ حظ زوال؟ اس گھر کو اگر آگ لگی ہے تو گھر کے چراغ سے۔ پتہ مولوی صٲب، مولوی صٲب دُکاندارس اندر آس تھز، ییٚتٮ۪تھ کر تھز دُعا، ژھوٚرُے دُعا کتھ؟ ژھوٚرُے دُعا کتھ لگہِ؟ اتھ چھنہٕ حظ پانہٕ محنت کرٕنۍ؟ اتھ چھُنہٕ حظ پانہٕ گژھُن قریب تہٕ نزدیٖک؟ اتھ چھُنہٕ حظ پانہٕ کرٕنۍ محنت تہٕ مشقت ذاتِ ذوالجلال حضرتِ؟ پتہٕ اگر ژٕ ہُمِس اتھ دُعا کرناوکھ تہِ، ممکن چھُ حتی الامکان ژےٚ ما گژھی برکت۔ غوث پاکس نِش آو مُریٖد۔ کُس؟ دوٚپنس، پیٖرٕ میانہِ، مےٚ نہٕ حظ چھِ رِزقس گژھان برکتھٕے۔ کیٛاہ چھَم نہٕ گژھان؟ غوث پاک تُلہِ ہا بوٚڑ تٲویٖزا اکھ، دَپہِ ہا، رَٹھ، یہِ تھٲیزِ توٚملہٕ مَچہِ منٛز تہٕ اَتھ کیٛاہ گژھِ؟ بہٕ چھُس نہٕ اَتھ چیٖزَس مُخالفت کران کینٛہہ، لیکن ژٕ وٕچھ تعلیٖم کیٛاہ چھِ۔ درس کیٛاہ چھُ؟ پیٖرن کیٛاہ دوٚپنس؟ دوٚپنس، نیر گژھ، پردُک کر اہتمام۔ گرِ کر پردُک اہتمام۔ ییٚلہِ گوٚو، أمۍ کوٚر پردُک اہتمام، بڑٕ پردٕ دوٚپنس، ییٚتٮ۪تھ رنان چھُکھ، تتھ جایہِ کر پردُک اہتمام۔ گوٚو، کوٚرُن پردُک اہتمام، منٛزٕ گوٚو کالا، رزقس گٔے کیٛاہ؟ برکت۔ مگر طٲلب تہِ آسہِ ہا، مُریٖد تہِ آسہِ ہا تَمی آیہِ، یِم آسہِ ہا میٲنۍ پٲٹھۍ بے نمٲزۍ۔ گٔے، برکت گٔے، تِم چیٖز گٔے۔ ییٚلہِ آو واپس، دوٚپنس، پیٖر میانہِ، دوٚپُن، وَن سا، کیٛاہ دٔلیٖل؟ دوٚپنس، حضرت، تَمہِ پردٕ سۭتۍ حض گٔے کیٛاہ؟ برکت۔ مگر مےٚ نہ حض آو سمجھ کینٛہہ، اَتھ پردس تہٕ برکتس کیٛاہ چھُ واٹھ؟ دوٚپنس، بوز میانہِ یارٕ، چون مکان چھُ سڑکہِ پٮ۪ٹھ۔ کیٛاہ چھُ؟ اپٲرۍ چھُ گُزر گژھان بے نمازن ہُنٛد۔ اللہ۔ کمن ہُنٛد؟ یہِ تھاو خیال، یہِ تھاو خیال۔ اپٲرۍ چھُ گُزر گژھان کمن؟ تِمن چھِ پٮ۪وان چٲنِس مکانس کُن نظر، تِہنٛزِ بے نظری سۭتۍ چھےٚ ژےٚ گژھان بے برکتی۔ تِمو بے نمازیو ہٕنٛدیو نظرو سۭتۍ چھے گژھان۔ یہِ گٔے وتہِ پکوُنٮ۪ن ہٕنٛدِ بے نظری، بے نمازٮ۪ن ہٕنٛدِ نظرِ سۭتۍ گٔے برکت کیٛاہ؟ کم۔ یتھ گرس منٛز وۄنۍ بٲژٕے آسہِ بے نمٲزۍ۔ ہے، مٲتی معٲفی حض دیٖزِ مےٚ۔ یتھ گرس منٛز کُس آسہِ؟ ہے، گرس منٛز چھِ بٲژ ژور۔ ژورو منٛز چھُنہٕ اکھ تہِ نیران مٔشیٖدِ۔ تہِ نہٕ حض؟ ژورو منٛز چھُنہٕ اکھ تہِ نیران مٔشیٖد، برکت کتہِ حض گژھِ؟ بٮ۪مارِ یِن حض؟ یِن نا۔ بلاے گژھن حض نمودار؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، بہٕ زالہٕ ہا مشال۔ کیٛاہ زالہٕ ہا؟ مشال حض زالہٕ ہا۔ ٹاٹھہِ نبی، ژٕ کیٛاہ کرٕہکھ؟ دوٚپُن، پتہٕ گژھٕ ہا تِمن گرن۔ پتہٕ گژھٕ ہا کمن گرن؟ دوٚپُن، یِم نہٕ مٔشیٖدے نیرن۔ یِم نہٕ کوٚت؟ یِم نہٕ نمازٕے پرن، مسجدے نیرن۔ اللہ، اللہ، عرض کوٚرہس ٹاٹھہِ نبی، تیٚلہِ کیٛازِ دیُتتھکھ نہٕ نار؟ دوٚپُن، کر کیٛاہ، چھم نا خاتوٗنن کُن نظر پٮ۪وان، بیٚیہِ چھم یِمن معصوٗم بچن کُن نظر پٮ۪وان۔ اگر نہٕ یِم لۄکٕٹۍ بچہٕ تہٕ خاتوٗن آسہٕ ہن، دُنیاہسٕے منٛز دِمہٕ ہا یِمن گرن نار۔ ییٖژ کٔر ناراضگی، شدت کٔر رسول اللہ صلی اللہ علیہ وسلمن یِمن بے نمازن ہٕنٛدِ خٲطرٕ بیان۔ دوٚپُن، ہو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ولا بوز فرمان جناب رسول تاجدارن۔ حضورو فرمو، مروا اولادکم بالصلاۃ۔ دِ پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ کر حض یا رسول اللہ؟ فرمونَے، وهم ابناء سبع سنین۔ ییٚلہِ اولاد گژھی 7 وُہُر۔ مالیا، اولاد گوٚو کٔژ وُہُر؟ 7 وُہُر۔ أمِس دِ تربیت کمہِ؟ نمازِ ہٕنٛز۔ أمِس دِ تربیت نمازِ ہٕنٛز۔ کیٛازِ اللہ تعالیٰ چھُ قرآنِ پاکس اندر فرماوان، اے میانہِ نبی علیہ الصلوۃ والسلام، اتل ما اوحی الیک من الکتاب۔ اللہ تعالیٰ چھُ فرماوان، اے میانہِ نبی، تلہٕ حض کر تمہِ قرآنِ پاکُک تلاوت، یُس قرآنِ پاک مےٚ ژےٚ کُن وحی فرمو، یُس قرآنِ پاک ژےٚ کُن نٲزِل مےٚ فرمو۔ تاجدارس آو وننہٕ، ژٕ پر یہِ قرآنِ مجیٖد۔ امہِ پتہٕ فرمونس پروردگارِ عالمیٖنن، واقم الصلاۃ، بیٚیہِ کر حض کیٛاہ؟ کیٛازِ؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یِہوٚے نماز حض چھےٚ یا رسول اللہ، یۄس أکِس اِنسانس چھِ بے حیٲیو نِش رُکاوان، یۄس أکِس اِنسانس چھِ بدکٲریو نِش رُکاوان۔ میانہِ نبی علیہ السلام، یہِ نماز پر حض یا رسول اللہ، یہِ نماز کر حض قٲیِم، بیٚیہِ دِ اَسہِ نماز پرنُک حُکم پننِس اُمتس، یِمن لوٗکن دِ حُکم۔ تاجدارن فرمو، مروا اولادکم بالصلاۃ۔ دِیِو پننٮ۪ن اولادن حُکم کمیُک؟ وهم ابناء سبع سنین، ییٚلہِ یِم کٔژ وُہٕرۍ گژھن؟ واضربوهم علیہا وهم ابناء عشر۔ دوٚپنَے، ییٚلہِ 10 وُہُر یہِ اولاد گژھی مالیا، اگر نہٕ وۄنۍ نماز پرناوان کینٛہہ، اگر نہٕ وۄنۍ مٔشیٖدِ انہن کینٛہہ، ژٔنٛڈ اگر لایِنۍ پیٚیہِ، تاپھ اگر لایِنۍ پیٚیہِ، روب اگر کرُن پیوٚے، پننِس اولادس کرُس مگر نماز پرناوُن۔ تلہ کُس مول چھُ تمہِ آیہِ، ییٚمۍ پننِس بچس 10 وُہٕرۍ پتہٕ ٹاپھ لٲج، دوٚپنس، نماز کیٛازِ پٔرٕتھ؟ وَنہِ ہا مول، مگر پانہٕ چھُنہٕ پرنٕے۔ وَنہِ ہا مول، وَنہِ ہا میٲنۍ موج، مگر پانہٕ چھَنہٕ بیدار گژھان، پانہٕ چھَنہٕ نماز پران کینٛہہ۔ مہ زٲنِو یوٗت سستہٕ جنت۔ جنت چھُنہٕ یوٗت سستہٕ۔ پانے میلی؟ نہ، نہ۔ اتھ چھِ محنت کرٕنۍ۔ اتھ چھِ محنت، میانہِ جوان۔ وۄنۍ کیٛاہ کوٚر اللہ تعالیٰ ہن بیان؟ دوٚپُن، تِم مومن چھِ کامیاب، یِمن نمازن منٛز تہِ چھُ خوف کٔمۍ سُنٛد؟ ییٚمِس خوف پٲدٕ گوٚو، یہِ ترٛایہِ نہٕ نماز۔ اَسہِ چھُنہٕ خوف، اَسہِ چھُنہٕ ڈر کینٛہہ۔ أسۍ چھِ چشمو وٕچھان پیشنٹ، مگر پھر بھی ہمیں خوف نہیں ہوتا۔ أسۍ چھِ پیشنٹ تہِ وٕچھان، أسۍ چھِ جوان تہِ وٕچھان، أسۍ چھِ ایکسیڈنٹ تہِ وٕچھان، أسۍ چھِ تکالیف تہِ وٕچھان، أسۍ چھِ معاملات تہِ وٕچھان، مگر پھر بھی ہمیں اللہ کا خوف نہیں ہوتا ہے۔ وجہ کیا؟ وجہ چھُ محبت دنیا۔ کیا چھُ؟ ییٚمِس دنیا غٲلب گوٚو، زٲنۍ زِ یہِ شخص چھُنہٕ کامیاب۔ اَکہِ دۄہ چھُ نبی تاجدار علیہ الصلوۃ والسلام پکان، سۭتۍ چھِس صحابہ کبار۔ أکِس جایہِ پٮ۪ٹھ وٲتۍ، اَتہِ اوس أکِس مٲلکَس موٗدمُت ژھاوٕلۍ پوٗت۔ کیٛاہ اوسُس موٗدمُت؟ ییٚلہِ اَسہِ تہِ کٲنٛسہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، گاو چھِ مران، ژھاوُل چھُ مران یا بیٚیہِ کانٛہہ چیٖز، جانور چھُ مران، أسۍ چھِنہٕ تُلان تہٕ ژھٕنان کوکُن؟ چھِنہٕ حض؟ ڈیم کُن، نالس کُن، آبس کُن۔ اَمہِ دۄہ اَتہِ تہِ اوس کٔمِس تام موٗدمُت ژھاوٕلۍ پوٗت، تٔمۍ تُل تہٕ ترٛووُن گنٛدٕ ڈیرس پٮ۪ٹھ۔ کرِ حض کیٛاہ؟ کرٮ۪س کیٛاہ؟ نیوٗن، ترٛووُن گنٛدٕ ڈیرس پٮ۪ٹھ۔ اتھ گٔے زٕ ترٛےٚ دۄہ اتھ گنٛدٕ ڈیرس پٮ۪ٹھ، اتھ ووٚتھ کیٛاہ؟ بدبوے ؤژھ، مُشُک۔ اتفاقاً گوٚو حضوٗرن ہپٲرۍ کیٛاہ؟ گُزر۔ یُتھُے اتھ جایہِ پٮ۪ٹھ وٲتۍ، صحابن آو کیٛاہ؟ یِمو تُلۍ پنٕنۍ دستہِ مبارک تہٕ تھٲیِکھ کمن؟ دہانن۔ کتھ تھٲیِکھ؟ حضوٗرن پیٚیہِ نظر۔ حضوٗرن پیٚیہِ یِمن صحابن۔ دوٚپنکھ، یارو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ کمن ووٚن؟ صحابن۔ دوٚپنکھ، میانیو یارو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز کیٛاہ؟ مٔلۍ ہیوٚن۔ أمِس کیٛاہ ؤژھمٕژ؟ بدبوے۔ یہِ کیٛاہ چھُ؟ موٗدمُت، موٚکُر۔ یِمو کوٚر عرض واپس نبی تاجدارس۔ اے نبی علیہ السلام، زُو حض وندوے، گاش حض وندوے۔ نہ حض أکِس کیٛاہ، اگر یہِ مُفت تہِ میلہِ، أسۍ کیٛاہ پسند کرون أمِس ہے بدبوے ؤژھمٕژ۔ یہِ چھُ موٚکُر یا رسول اللہ، یہِ چھُ ناپاک سانہِ محبوب علیہ السلام۔ تاجدارن فرمونکھ، اے میانیو یارو، قسم چھُم پروردگار عالمین سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جانِ عزیز، یِتھ پٲٹھۍ تۄہہِ یہِ ژھاوٕلۍ پوٗت ناپسند کوٚروُن أکِس درہمس منٛز مٔلۍ ہٮ۪نہٕ بجایہِ، تاجدارن فرمونکھ، امہِ کھۄتہٕ زیادٕ چھُ خۄداے یتھ دُنیاہس ناپسند کران۔ حضورو فرمو۔ دوٚپنکھ، امہِ کھۄتہٕ زیادٕ چھُ خۄداے یتھ دُنیاہس کیٛاہ کران؟ ناپسند کران۔ توے دِژ نہٕ بزرگانِ دیٖنو ترجیح کتھ۔ یِمو رٔٹۍ گۄفتگار، اتی کٔرٕکھ عبادت پروردگار سٕنٛز۔ توے اوس نہٕ رسول اللہ صلی اللہ علیہ وسلم تہِ دُنیا دُنیا کران کینٛہہ۔ حالانکہ غریب ٲسۍ نہٕ تِم کینٛہہ، محتاج ٲسۍ نہٕ، العیاذ باللہ کینٛہہ۔ اگر حضور کوہِ احد کِس پہاڑس ونے، ول مےٚ پتہٕ پتہٕ، رسول اللہ صلی اللہ علیہ وسلم فرمو، دوٚپُن، یہِ پکیا سۄنہٕ سٕنٛزِ شکلہِ منٛز، مگر مےٚ اوس نہٕ ضروٗرت دُنیا۔ مےٚ کیٛاہ دُنیاہس کرُن؟ اکہِ دۄہ چھُ حضور علیہ السلام خضر دٮ۪لن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٲوِتھ۔ یُتھُے تاجدارن خضر دٮ۪لن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٛوو، عاصم گٔے بیدار۔ صحابن پیٚیہِ حضورن ہٕنٛدِس شانِ مبارکس کُن نظر۔ اتہِ ٲس لہا کھژمٕژ رسول اللہ، اتہِ ٲسۍ نشان تٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلمس۔ یارن گوٚو نہٕ برداشت، دوٚپہس، ٹاٹھہِ نبی، زُو حض وندوے، ژٕے دۄن جہانن ہُنٛد بادشاہ، ژٕے کائناتُک پیغمبر علیہ السلام، شوٗبیا تُہنٛز خضر دٮ۪لن ہٕنٛز چارپاے۔ چارپایہِ پٮ۪ٹھ آرام کرُن۔ وَلہٕ حض، أسۍ حض دِمے نوٚو بستر یا رسول اللہ، أسۍ حض کرہے نوٚو پلنگ تیار۔ تاجدارن فرمونکھ، مےٚ کیٛاہ کرُن تُہنٛدِس یتھ دُنیاہس؟ میرے لیے دنیا اسی طرح ہے۔ ییٚلہِ کانٛہہ مسافر چھُ سفر کرنہِ نیران، یہِ چھُ گُرِس پٮ۪ٹھ گژھان سوار، یہِ چھُ اوٗنٹس پٮ۪ٹھ گژھان سوار، یہِ چھُ مختلف سوارٮ۪ن پٮ۪ٹھ گژھان سوار۔ ییٚلہِ سفر کرنہِ چھُ نیران، یہِ چھُ کران کران تھکان، پتہٕ چھُ وٕچھان کُنہِ جایہِ گوٚژھُن میلُن کیٛاہ؟ تھکہٕ پٮ۪نٛڈا، تھکہٕ پٮ۪نٛڈا، تھکہٕ پٮ۪نٛڈا۔ کُنہِ جایہِ ییٚلہِ نا سفر چھُ زیادٕ کڑان، یہِ چھُ دپان، مےٚ گٔژھ کُنہِ جایہِ میلٕنۍ کیٛاہ؟ تھکہٕ پٮ۪نٛڈا۔ أمِس ییٚلہِ تھکہٕ پٮ۪نٛڈا چھِ میلان، شُہلا چھُ میلان، یہِ چھُ اَمہِ سوارِ پٮ۪ٹھ وسان بۄن۔ یہِ چھُ اَتٮ۪تھ تھکھ کڑان، دۄن دۄہن، أکِس دۄہس، رٮ۪تس۔ ٲخٕر چھُ أمِس آسان پننِس منزلس کُن کیٛاہ؟ نظر۔ أمِس چھُ آسان واتُن کوٚت تام۔ تاجدارن فرموو، ییٚلہِ تھکھ چھُ اَتٮ۪تھ مۄکلاوان کٔڑِتھ، یہِ چھُ بیٚیہِ اَتھ گُرِس کھسان۔ یہِ چھُ بیٚیہِ گنٛڈان یہِ سفر، یہِ چھُ بیٚیہِ نیران اَتھ منزلس کُن۔ دَپان، یِتھَے پٲٹھۍ چھُ یہِ دُنیا۔ یِتھَے پٲٹھۍ چھُ یہِ دُنیا میانہِ خٲطرٕ۔ مےٚ نہ چھَنہٕ یِم دُنیہٕچ کٕہٕنۍ تہِ۔ مےٚ نہ چھَنہٕ یِم دُنیہٕچ کٕہٕنۍ تہِ حِرص۔ وَن میانہِ کنچی بِلا۔ اَسہِ چھُ کورِ، چھَنہ؟ ژےٚ اگر کورِ رِشتہٕ یی، ژٕ چھُکھ دَپان، یہِ گٔژھ توتہِ بجا۔ چھَنہ؟ أسۍ تہِ چھِنہ کورِ۔ کورِ مولُے اوس محمد۔ أمِس تہِ ٲس کوٗر حضرت فاطمہ۔ أمِس ییٚلہِ نکاحُک پیغام سوٗز علی المرتضیٰ رضی اللہ عنہ، ووٚنُن، اے علی، کر قرار، گۄڈٕ ہٮ۪مَے اجازت پننہِ کورِ۔ اندر ژاو، دوٚپُن، میانہِ گوٚبرا، علی چھُ آمُت دستِ مبارک منگنہِ، چٲنۍ کیٛاہ چھِ مرضی؟ دوٚپُن، بابا، میری مرضی تو کیا کرے گی، ژٕے چھُکھ مٲلِک یا رسول اللہ۔ ییٚتٮ۪تھ خۄش گژھی تتٮ۪تھ کر۔ دوٚپنس، نا گوٚبرا، چھے پَے کُس علی چھُ آمُت؟ دوٚپنس، کُس حض میانہِ محبوب علیہ السلام؟ دوٚپنس، تٔمِس چھُ أکِس ٹایمس غذا آسان، بیٚیِس ٹایمس ہیٚکہِ سُہ فاقے تہِ ٲسِتھ۔ تٔمِس چھے نہٕ روزان أکِس جایہِ، مکان چھُس نہٕ وُنہِ کینٛہہ۔ کیٛاہ چھکھ ونان میانہِ گوٚبرا؟ کوٗر ؤژھٕس واپس، بابہٕ میانہِ، زُو حض وندے، گاش حض وندے۔ ین ہوش چھُم سنبھولمُت، تن چھتم اکی تعلیٖم کٔرمٕژ، میری بیٹی کبھی دنیا سے محبت نہیں کرنا۔ تن کٔرتھم میانہِ نبی اکٲے تعلیٖم، دوٚپنم، یتھ دُنیا سۭتۍ کٔرۍزِ نہٕ محبت کینٛہہ، کیازِ دُنیا کھۄتہٕ چھُے بہتر ٲخرتُک گرٕ۔ بل تؤثرون الحیاة الدنیا والآخرة خیر۔ ہتا کورِ چھُ نکاح کرُن جناب رسول تاجدارس۔ حضور یژھان نا أمِس امیر خاندانس منٛز نکاح کرُن، قریش خاندانس منٛز بڑٮ۪ن بڑٮ۪ن پننٮ۪ن رؤساہن سۭتۍ خاندر کرُن، لیکن نہیں، امتس دیُتُن درس، دوٚپنکھ، دنیا کو کبھی ترجیح نہیں دینا۔ فرمونکھ، دیندٲری دیٖزیو ترجیح، اسلامس دیٖزیو ترجیح، آ، تتھ گرس دیٖزیو ترجیح یِم صبحس سُلہِ ؤتھِتھ نمازِ فجر چھِ باجماعت۔ سُہ اسلام گرٕ کٔرۍزیو پریفر، تتھ اسلام کِس گرس دیٖزیو ترجیح، ییٚتہِ قرآن چھُ یِوان پرنہٕ، ییٚتہِ تلاوتِ کلام اللہ چھُ یِوان کرنہٕ، ییٚتہِ نہٕ بے نمٲزی آسہِ کانٛہہ انسان۔ اللہ اللہ، مگر یتھ سوسایٹی منٛز چھِنہٕ تِم چیٖز وٕنکٮ۪ن نظرِ گژھان کینٛہہ۔ فرماوان نبی تاجدار گوٚو اکہِ دۄہ نکاح کرنہٕ پتہٕ، دوٚپُن، چھُنا صلاح بہٕ دِمہٕ ہا پننہِ کورِ نظر، کوٗر چھا ٹھیٖک، صحیح چھا، سلامتی سانٕے چھا؟ ییٚلہِ اوٚت وٲژ تہٕ دروازس دستک، أنٛدرٕ درٛایہِ فاطمہ، اندر ژاو محمد رسول اللہ۔ کورِ کُن ترٛٲوٕن نظر، أمِس وُچھُن رویس پھیوٗرمُت لیٚدریار۔ نبی تاجدارن فرمونس، گوٚبرا، کمزوری کیازِ آمٕژ؟ لیٚدریار کیازِ پھیوٗرمُت؟ از چھکھ نہٕ پننِس حالتس منٛز، کیٛاہ دلیٖل؟ دوٚپنس، بابہٕ میانہِ، زُو حض وندے، گاش حض وندے، ییٚمِس کورِ ژٕ خبر ہیٚنہِ چھُکھ آمُت، از گوٚو چانہِ کورِ برابر اکھ رٮ۪تھ دان زالنسٕے۔ یعنی نہ چھُ اَسہِ شامس کھیوٚمُت غذا، نہ چھُ صبحٲے کھیوٚمُت غذا۔ تاجدارن فرمونس، بیٹی، تیٚلہِ کیٛاہ ٲسٕکھ کران؟ دوٚپنس، بابا، شامس ٲسۍ کھٔزٕر کھٮ۪وان، تریشہِ گِلاس چٮ۪وان تہٕ راتھ ٲسۍ گُزاران، دۄہس ٲسۍ، صُبحس ٲسۍ کھٔزٕر کھٮ۪وان، دۄہ ٲسۍ گُزاران، یا رسول اللہ۔ اکھ رٮ۪تھ چھُ طبی تاجدار سٕنٛزِ کورِ گوٚمُت، کینٛہہ کھٮ۪نسٕے اللہ اللہ، مگر اے میانیو جوانو، یہِ گٔے نہٕ شکایت کرنہِ رسول تاجدارس۔ میانہِ نبی، بہٕ حض وَندَے زُو بابہٕ میانہِ، مےٚ کٔمِس سۭتۍ کوٚرُتھ نکاح؟ نہ، نہ۔ دوٚپنَس، گوٚبری، دُنیاہَس منٛز یی سختی، مگر علی چھُے جنتی کٮ۪ن مردن ہُنٛد سردار۔ ژٕ گٔیَکھ جنتہٕ چٮ۪ن خاتوٗنن ہُنٛد۔ اللہ، ییٚتہِ میلہِ سختی، مگر تتھ گرس منٛز میلہِ آرام۔ اکہِ دۄہ آو علی المرتضیٰ کرم اللہ وجہ الکریم گرٕ۔ ییٚلہِ ووت، أمۍ ترٛٲو فاطمہ سٕنٛدٮ۪ن دستہِ مبارکن کُن نظر۔ یِمن وٕچھِن ہٹ کھٔتمٕتۍ کیٛاہ چلاوان چلاوان۔ أمِس ترٛٲوٕن شانن کُن نظر، اتھ وٕچھن لہہ کھژمٕژ، آب انان انان مشکہِ منٛز فاطمہس۔ أمِس گوٚو نہٕ یہِ برداشت۔ دوٚپنس، اے فاطمہ، گژھکھ نا حضرت رسول تاجدارس؟ تٔمۍ چھِنَے کینٛہہ غلام أنۍمٕتۍ، مالِ غنیمت چھُے تٔمِس نِش۔ تٔمِس دپ تہٕ مےٚ دِتہٕ اکھ غلاما یُس مےٚ دُنیٲوی کامٮ۪ن منٛز مدد۔ فاطمہ ؤژھ تہٕ درٛاے، یہِ گٔے نبی تاجدار علیہ السلامن نِش۔ حضوٗرن ییٚلہِ نظر پیٚیہِ، حضوٗر ؤتھۍ تھوٚد تہٕ جاے ترٛٲوٕکھ پننہِ کورِ حضرت فاطمہ الزہراس۔ نالہٕ مَچہِ رٔٹٕن سیٖنے مُبارکس سۭتۍ۔ اَمہِ پتہٕ اوس نہٕ حضوٗر واریاہس کالس أمِس یَلَے ترٛاوان۔ صحابو کوٚر اَکہِ دۄہ سوال، دوٚپُس، ٹاٹھہِ نبی، ییٚلہِ ژٕ فاطمہ جان سیٖنے مُبارکس سۭتۍ رٹان، پتہٕ چھان نہٕ بار یَلَے ترٛاوان؟ دوٚپُکھ، میانیو یارو، یا چھم سۄ کوٗر، یِہنٛدِ بدنہِ مُبارکہٕ منٛز جنتٕچ خوشبوے چھِ یِوان۔ یِہنٛدِ سرِ مُبارکہٕ منٛز جنتٕچ خوشبوے چھِ یِوان۔ توے چھُسن واریاہس ٹایمس رٹان پننہِ سیٖنے مُبارکس سۭتۍ، کیازِ أمۍ سٕنٛدِ سرِ مُبارکہٕ منٛز چھم جنتٕچ خوشبو یِوان۔ اللہ اللہ فرماوان، یہِ چھِ بِہِتھ، یُتھُے بِہِتھ بیٖٹھ نبی تاجدار سٕنٛدِ جایہِ پٮ۪ٹھ۔ حضوٗرن فرمونس، گوٚبری، کیٛاہ دلیٖل، کیٛاہ وجہ، یور کیٛاہ کرنہِ آیکھ؟ دوٚپنس، بابہٕ میانہِ، بہٕ نہ حض آیس، بہٕ سوٗزُس حضرت علی۔ دوٚپنس، کیٛازِ؟ دوٚپنس، تٔمۍ حض وٕچھ مےٚ نۄمن دستہِ پاکن ہٹ کھٔتمٕتۍ۔ تٔمۍ حض وٕچھ میانٮ۪ن شانے مُبارکن کیٛاہ کھژمٕژ، لہہ کھژمٕژ، یا رسول اللہ۔ تٔمِس نہ حض گوٚو برداشت۔ تٔمۍ حض دوٚپ، تاجدارن چھنہٕ کینٛہہ کنیز انِمٕژ مالِ غنیمت پٮ۪ٹھ۔ نیر گژھ تٔمِس منٛز داے اکھ، کنیزا اکھ۔ دوٚپُس، یُس مےٚ کامٮ۪ن منٛز مدد کرِ ہے، بہٕ حض آسے توے میانہِ بابہٕ۔ رسول اللہ ونیاس، گوٚبرا، اکھ کیٛاہ گٔے؟ ژٕ چھکھ میٲنۍ کوٗر، ژٕ چھکھ، اکھ کیٛاہ گٔے؟ یِم گٔے زٕ کنیز، یِم گٔے زٕ داے۔ مگر تاجدارن فرمونس، گوٚبرٕ میانہِ ون، سُہ غلام گژھیا یُس ژےٚ دُنیٲوی کامٮ۪ن منٛز بکار یی، کِنہٕ سُہ غلام گژھِ یُس ژےٚ دُنیاہس منٛز تہِ بکار یی؟ دوٚپنس، بابا، مےٚ کیٛاہ کرُن دُنیاہس؟ مےٚ دِ سُہ غلاما یُس مےٚ ییٚتہِ تہِ بکار یی تہٕ۔ دوٚپنس، گوٚبری، نیر تیٚلہِ ٲسۍ زِ شامس پران سبحان اللہ 33 لٹہِ، الحمدللہ، اللہ اکبر۔ اتٮ۪تھ تہِ تعلیٖم نبی تاجدار پننہِ کورِ دِوان دیٖنٕچ، اسلامٕچ، کلماتن ہٕنٛز، ذِکرِ ہٕنٛز۔ ہتا دوٚپنس، یُتھ نہٕ ذِکرِ نِش ژھٮ۪نہٕ گژھکھ۔